غارس منٛز اوس نبی کران اُمتی، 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 اُمتی۔ نبی علیہ السلام اُمتی، اُمتی کران۔ مگر یِم اُمتین کوٚر نہٕ زانٛہہ تہِ نبی نبی۔ أمۍ کوٚر نہٕ زانٛہہ تہِ نبی نبی۔ وۄنۍ لاجو أمۍ نبی نبی کرُن۔ أمِس بِچٲرِس چھِ پٔتۍ کِنۍ یِوان ٹاپہٕ والنہٕ۔ أمِس چھِ پٔتۍ کِنۍ یِوان پامہٕ دِنہٕ۔ او، ژٕ غلط چھُکھ کران، ژٕ شرک چھُکھ کران، ژٕ کفر چھُکھ کران۔ ژٕ چھُکھ نبی نبی کران وول، ژٕ چھُکھ محمد محمد ونان وول۔ أمِس نہٕ درودس سۭتۍ برابردی، أمِس نہٕ نعتن سۭتۍ برابردی، أمِس نہٕ باقین سلام سۭتۍ برابردی۔ کیٛازِ؟ بہٕ بناو مسجد الگ، بناو مسجد الگ۔ کیٛازِ؟ دپان، اتہِ چھِنہ گژھان یا محمد کرٛٮ۪کھ، اتہِ چھِنہ گژھان یا نبی کرٛٮ۪کھ، اتہِ چھے نہٕ اتھ سۭتۍ برابردی۔ اُمت نبی کران اُمتی اُمتی۔ ییٚلہِ وۄنۍ اُمتی کرِ ہا نبی نبی، أمِس آو کفرُک فتوا دِنہٕ۔ یہِ میون عزیز گوٚو بِچور ششپنجس منٛز، دوٚپُن، ہو، بہٕ چھُس اَن پڑھ۔ ییٚمۍ بِچٲرۍ ووٚن، یِم آز جوانن ہٹا کٹا جوان، داڑھ رژھا تھٲومٕژ، ٹوپہِ ہنا تھٲومٕژ، أمۍ دِژٕم کتھ دٲرِتھ، یہِ ہسا چھُ کفر، یہِ چھُ شرک۔ یہِ بِچور دپان، یِہوٚے چھُ پوٚز ونان۔ کیٛازِ أمۍ سٕنٛدۍ پننٮ۪ن علماء کرامن ہٕنٛز 60 ؤرین ہٕنٛز، 70 ؤرین ہٕنٛز محنت أتی آنند فانن منٛز کۄلہِ۔ صحابہ کبار دپان، اسہِ چھُنہٕ نبی علیہ السلامس بغٲر اکھ پہر تہِ نیران۔ ییٖتِس کالس نہٕ ابو بکر صدیق نبی سُنٛد روے وٕچھِ ہا، تیٖتِس کالس اوس نہٕ چین تہٕ قرار یِوان سیدنا صدیقی۔ یُس ابو بکر صدیق دپہِ، ٹاٹھ نبی، مےٚ گژھِ نہٕ کٕہٕنۍ تہِ عمل آسٕنۍ، 24 گٲنٛٹہٕ گٔژھم صرف آسٕنۍ اکٕے عمل، بہٕ روزہا چٲنِس والضحیٰ رویس تھلہِ تھلہِ وٕچھان۔ بہٕ روزہا چٲنِس والضحیٰ رویس تھلہِ تھلہِ وٕچھان۔ أمِس ابو بکر صدیقس کیٛاہ دِیِو جواب؟ تِمن چھُ پھٔرراوان دِلن نامِ محمد، چھُ مُشکاوان دِلن نامِ محمد، چھُ شیلان ناو بوٗزِتھ عاشقن دِل۔ یہِ چھُنہٕ مےٚ موضوع کینٛہہ، وۄنۍ آیہِ یہِ مختصرن۔ چھُ شیلان ناو بوٗزِتھ۔ ییٚلہِ نبی سُنٛد توحیٖد وٲلِس برونٛٹھ کَنہِ ییٚلہِ نبی سُنٛد ناو یی ہا نہٕ، یہِ گژھِ ہا ژلن والٮ۪ن منٛز آسُن؟ نہ، بٔڑ ؤنِو، اَتھ منٛز چھُنہٕ۔ توحیٖد وٲلِس نبی سُنٛد ناو یی برونٛٹھ کَنہِ ہے نہٕ، یہِ گژھِ ہا ژلن والٮ۪ن منٛز آسُن؟ ییٚلہِ أسۍ وَنو صلی اللہ علیک یا، بڑ بڑ وسلام علیک یا۔ ؤنِو، ییٚلہِ ژٕ یہِ پننہِ مسجد منٛز ونن وول آسکھ، ؤنِو، یہِ گژھِ ہا تھوٚد وۄتھُن تہٕ ژلُن؟ ؤنِو بڑِ۔ دوٚپنَے چھُ شیلان ناو بوٗزِتھ عاشقن دِل، غذا تِہُنٛدُے چھُ بس نامِ محمد۔ روحس راحت دِلس تسکین تِمو لوٚب، وظیفہ یِم پرن نامِ محمد۔ گلزار صٲب دپان، وُٹھن محشر زبٲنۍ پھیران تراوت، پنُن ییٚلہِ چھُس ہٮ۪وان نامِ محمد۔ مشُن گلزار خانس چھے عبادت، لیکھُن ییٚلہِ چھُس ہٮ۪وان نامِ محمد۔ اس لیے یُس توحیٖد وول آسہِ نا، ییٚلہِ تہِ خۄداے سُنٛد ناو بوزِ، نبی سُنٛد ناو بوزِ، سُہ کرِ نہٕ ژلنٕچ کوٗشِش، سُہ رُکہِ أتی۔ ہاں، سُہ رُکہِ أتی۔ سُہ دَپہِ، ییٖتِس کالس نبی سُنٛد ذِکر اختتامس واتہِ، بہٕ نیرٕ نہٕ نٮ۪بر۔ ہاں، تٔمۍ سُنٛد غذا چھُ روحس تہٕ دِلس جناب محمد۔ تو نبی علیہ السلام کتہِ چھُ؟ نبی علیہ السلام ممبرِ نیٚبرٕ کَنہِ آو۔